السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس وایرل ویٖڈیو کلپہِ مُتعلِق کَتھ۔ تَتھ منٛز کیٛاہ چھُ اَکھ نفر وَنان کٔشیٖرِ ہٕنٛز لٔڑکِیَن مُتعلِق۔ سُہ چھُ دَپان دوستو کہِ بہٕ اوسُس نٮ۪برٕ، مےٚ کیٛاہ وُچھ ییٚتہِ، مےٚ کیٛاہ بوٗز کہِ کٔشیٖرِ ہٕنٛز لٔڑکی کیٛاہ کَرنہِ چھِ یور یِوان۔ یِم چھِ گَرِکٮ۪ن دَپان أسۍ گژھو تور پَرنہِ تہٕ تَتہِ کیٛاہ چھِ یِم کَران۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ برٛونٛٹھ کُن کَتھ۔ أسۍ حظ چھِ وٕنکیٚن پرٛزنٹ سٕنٛز پنجاب تبلیغی دعوت دِوان حظ۔ مگر أسۍ ٲسۍ دعوت دِوان، نٮ۪برٕ درٛاے أسۍ، نٮ۪برٕ کَنہِ آو یہِ وَننہٕ کہِ گۄڈٕ بَچٲیِو پَنٕنۍ کٲشِر کورِ۔ یِم دۄہ کٮ۪ن ژۄن پٔہرَن راتَس چھِ آسان شراب نشَس منٛز تہٕ زِناہَس منٛز مُلوث۔ یِم کٕم کورِ چھِ؟ یِم چھا کٔشیٖرِ ہٕنٛز کورِ؟ اہن حظ، یِم چھِ بِلکُل کٔشیٖرِ ہٕنٛز کورِ حظ۔ پانہٕ ؤنۍ چھِ یِم کٲشِر پٲٹھۍ کَتھ کَران حظ، ییٚمہِ ساتہٕ بیٚیہِ کانٛہہ کَتھ کَرِ، تَمہِ ساتہٕ چھِ یِم اُردو پٲٹھۍ کَتھ حظ کَران۔ اچھا، اچھا۔ یِم چھا نٮ۪بر پرنہٕ خٲطرٕ گٔمژٕ وٕنکیٚس یِم کورِ؟ اہن حظ، یِم چھِ وٕنکیٚن ییٚتہِ پران حظ، کالجہِ پران حظ آسان۔ یہِ چھُ ہر کُنہِ جایہِ یِہوٚے حال حظ۔ واللہ، اللہ تعالیٰ سُنٛد قسم حظ، اللہ تعالیٰ ما دِنم وَتھ۔ مےٚ حظ وٕچھ، پننیو أچھو وٕچھ مےٚ کٲشرِ کورِ زِنا کران حظ ہیٚنٛدٮ۪ن سۭتۍ۔ بِلکُل، أسۍ گٔے راتھ أکِس جایہِ حظ، تَتہِ سَمکھیو ڈاکٹر حظ۔ ڈاکٹرن ووٚن، دوٚپُن، بہٕ چھُس ڈاکٹر ییٚتہِ۔ دوٚپُن، مےٚ نِش چھِ صرف کٲشرِ کورِ یِوان تِم، یِم پرٛیگنٮ۪نٛٹ چھِ آسان، یِم دوا چھِ مےٚ نِش نِوان، یا بَچہِ چھِ گِراوان مےٚ نِش، حمل چھِ گِراوان حظ۔ استغفر اللہ، استغفر اللہ۔ گوٚو کٔشیٖرِ ہٕنٛز کوٗر تہٕ کٔشیٖرِ ہٕنٛدۍ نوجوان یِم وٕنکیٚس گرِ نٮ۪بر پران چھِ باقین ریاستن منٛز، تِم چھِ واریاہ زیادٕ غلط کران۔ واریاہ زیادٕ حظ۔ أسۍ حظ گٔے شرمنٛد سٲری، اَسہِ ژھُن کَلہٕ تَل کُن، أسۍ چھِ آمٕتۍ، أسۍ چھِ راتَس ووتمُت حظ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کلپ، اَتھ منٛز کیٛاہ چھُ یہِ نفر وَنان۔ مےٚ چھِنہٕ وۄنۍ زیادٕ ایٚکٕسپٕلین کرنٕچ ضروٗرت کینٛہہ، تۄہہِ آسِوٕ بوٗزمُت کہِ یہِ أمۍ نفرن کیٛاہ ووٚن اَتھ ویٖڈیو کلپہِ منٛز۔ دوستو، تُہۍ وٕچھِو پانَے کہِ سانہِ کٔشیٖرِ ہُنٛد حال کیٛاہ چھُ آز، سانہِ کٔشیٖرِ ہٕنٛز لٔڑکی کُکُن چھِ لٔجمٕژ، یہِ نہٕ یِمن پَزِ ہے کَرُن، یِم چھِ تی کَران۔ باقٕے دوستو، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ سٲنۍ چَنَل چھِ سَبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سَبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔